وٕنکٮ۪س چھُ چَلان بَڈگام سرینگر المِل ٹیٖم، بیٚیہِ چھِ یِوان گاندَربَلٕکۍ تہِ کینٛہہ پٕلیر، یورٕ چھُ شُپیَن اے ٹیٖم گِنٛدان. تۄہہِ کۭژاہ خوشی گژھان نَمَن میچَن منٛز أکِس ڈِسیبلہٕ سُنٛد کِرکَٹ گِنٛدُن؟ کیٛازِ برونٛٹھ ٲسۍ لُکھ کَتھٕ کَران ییٚمہِ ساتہٕ کانٛہہ ڈِسیبٕل اورٕ یور ٲس نیران. واریاہ اَصٕل چھُ یہِ، گٔے أسۍ واریاہ خۄش کہِ یہِ تۄہہِ کوٚروُ ییٚتہِ یہِ ٹورنامٮ۪نٛٹ، ییٚمہِ سۭتۍ آسہِ تَمام ڈِسیبلٕڈ یِم تہِ چھِ مطلب یَژھان گِنٛدُن تِم آے یور گِنٛدُکھ، تہٕ اَمہِ سۭتۍ چھِ سارنٕے اٮ۪نکوریج چھُ گژھان. تہٕ بہٕ چھُس یَژھان بیٚیہِ خاص کَر تَمام ڈِسیبلٕڈَن مٮ۪سیج دِنۍ یِم گَرَن منٛز بِہِتھ چھِ. پَنٕنۍ ڈِسیبلٹی چھِنہٕ اَسہِ نِنۍ یہِ کہِ أسۍ چھِ اَسہِ منٛز چھِ کانٛہہ ڈِسیبلٹی تہٕ یہِ چھِ کانٛہہ بٔڑ پرٛابلِم، اَسہِ چھِ یِم فیس کَرنہِ، سٲلِم گژھن یِنۍ، تِم یِن گَرو منٛز نیرن تہٕ اٮ۪نجاے کٔرِن، اٮ۪نجاے کٔرِن. بِلکُل بِلکُل سَر. بیٚیہِ ڈِپرٮ۪شَن ژَلان، ٹٮ۪نشَن ژَلان چھُ اَمہِ سۭتۍ ژَلان بِلکُل، یِم گَرَن منٛز بِہِتھ چھِ. أسۍ اگر وٕچھو 2019 پٮ۪ٹھ کۭژاہ پرٛابلِم گٔے زیادٕ.